یِم قدیم آثار چھِ پُلوامہِ کِس شادی مرگ گامس منٛز موٗجوٗد تہٕ یِم چھِ تقریٖباً 400-500 ؤری پرٛٲنۍ۔ تٲریخ دانن مُطٲبِق چھِ یہِ سراے 17 صدی منٛز مُغل حُکُمران جہانگیٖرن پنٛنِس دورِ حکوٗمتس منٛز بنٲومٕژ۔ وننہٕ چھُ یِوان زِ ییٚلہِ جہانگیٖر مُغل روڈس سفر چھُ اوسمُت کران، یتھ جایہِ چھِ تِم ضروٗر قیام ٲسمٕتۍ کران۔ سراے ٲس عام پٲٹھۍ مُغلن ہِنٛز تھکہٕ پِنٛڈ آسان۔ پنُن سفر سہل بناونہٕ باپتھ ٲسۍ مُغل یِم سراے بناوان۔ کٔشیٖر پٮ۪ٹھ رجوری ہِنٛدِس سفرس دوران ٲسۍ یِمن سراین اندر کینٛژس وقتس پڑاو ترٛاوان تہٕ پتہٕ پنُن سفر بیٚیہِ شروٗع کران۔ تٲریٖخی مُغل روڈس پٮ۪ٹھ چھِ واریاہ سراے موٗجوٗد، یتھ منٛز علی آباد سراے، رام باغ سراے، سُکھ سراے بیترِ مشہوٗر چھُ۔ پٔتمِس ویٖڈیوس منٛز ہٲو تۄہہِ اسہِ خان پورا سراے، یۄس زن بڈگٲمِس منٛز موٗجوٗد چھُ۔ یِموٕے سرایو منٛز چھِ یہِ تہِ اکھ سراے۔ یہِ سراے چھُ باقٕے سرایو مُقابل واریاہ بٔڑ، تتھ چھِ واریاہ کمرٕ تہِ بنٲوِتھ۔ مُغل فنہِ تعمیٖرٕچ چھِ یہِ اکھ خوٗبصوٗرتی زِ پرٛٮ۪تھ سراے چھُ کُنہِ نتہٕ کُنہِ لحاظ اکھ أکِس سۭتۍ رلان۔ تِہُنٛد فنہِ تعمیٖر تہٕ فنکٲری چھِ سٮ۪ٹھاہ مُختٔلِف تہٕ سٮ۪ٹھاہ خوٗبصوٗرت تہِ۔ شادی مرگ گام تِمن یُس سُہ فنے تعمیٖر سۄ قٲبلیت چھِ ٲسمٕژ مُغلن منٛز، سۄ فنکٲری چھِ ٲسمٕژ، ییٚمہِ سۭتۍ چھُ اَسہِ تَمیُک سُہ اکھ انداز مِلان کہِ تِم کۭتیاہ قٲبِل چھِ ٲسۍ مٕتۍ تہٕ تِم کوٗتاہ خوٗبصوٗرت چھِ ٲسۍ مٕتۍ پرٛٮ۪تھ کانٛہہ چیٖز بَناوان۔ تہٕ وٕنکیٚن چھِ یہِ بِلکُل خستہٕ حالتہِ منٛز، وٕنکیٚن ہٮ۪کو نہٕ، البتہ توتہِ تہِ چھُ انداز لگان کہِ تِمن ہُنٛد یہِ گُمبد بناونُک طٔریٖقہٕ کیاہ چھُ اوسمُت تہٕ پَتہٕ اَتھ بٔنۍ کِنۍ یِم نقشن منٛز یِم تاخہٕ چھِ بَناوٕنۍ، تہٕ یہِ چھُ بَڑٕ خوٗبصوٗرت۔ یہِ اکھ سایڈ چھُ أکِس سۭتۍ رِفلیکٹ کران، بیاکھ چھُ بیٚیِس سایڈس سۭتۍ رٔلِتھ، تہٕ یہِ چھُ اتھ الگ انداز سان اوسمُت آمُت بناونہٕ تمہِ ساتہٕ۔ شادی مرگ گام چھُ سٮ۪ٹھاہ تٲریٖخی حیثیت تھاوان تِکیازِ أمۍ چھُ مُغلن ہُنٛد اکھ خاص دور وٕچھمُت۔ وننہٕ چھُ یِوان زِ پتھ کالہِ چھُ یہِ علاقہٕ اکھ جنگل اوسمُت یتھ وٕنکیٚن باضٲبطہٕ اکھ گام چھُ بٔسِتھ۔ شادی مرگ ناو چھُ پانس منٛز تہِ اکھ تاریٖخ تھاوان یُس زن اکہِ حقیٖقی حٲدثہٕ پتہٕ تھاونہٕ آمُت چھُ۔ شادی مرگ چھُ دۄن فارسی لفظن ہُنٛد جوڑ، یتھ منٛز شادی ہُنٛد مطلب خوشی چھُ تہٕ مرگ مطلب ماتم یا دُکھ یا غم۔ وننہٕ چھُ یِوان زِ پتھ کالہِ چھُ بادشاہس صُبحٕکۍ وقتہٕ اولاد زامُت تہٕ شام وقتنٕے چھُ گُزریومُت، ییٚمہِ کِنۍ خوشی تہٕ ماتم دۄہس منٛزٕے یِکوٹہٕ سپٕدۍ تہٕ تمہِ کِنۍ چھُس یہِ شادی مرگ ناو پیومُت۔ حفاظتہٕ سان بناوان تاکہِ دُشمن سُنٛد خطرٕ تہِ ہیٚکہِ ہا نہٕ ٲسِتھ، تہٕ تمہِ کِنۍ چھِ ٲسۍ مٕتۍ تِم یِم بٔڑۍ دیوار کران تعمیٖر، تہٕ تمہِ ساتہٕ چھِ ٲسمٕژ اکھ مُختٔلِف سیرِ قٕسم استعمال گژھان، یہِ زٲیِج سیٖر، تہٕ اتھ سۭتۍ چھِ یہِ بیٚیہِ تہِ زینہٕ ہِش کیاہ تھام، مگر یہِ چھُ واریاہ سخت، چھُنہٕ تران سمجھ چھا سیٖمنٛٹ اوسمُت اتھ سۭتۍ یا بیٚیہِ کینٛہہ چیٖز چھُ، تہٕ یہِ چھُ واریاہ سخت۔ تہٕ یِہوے سیٖر تہٕ یِہوے سیٖمنٛٹ چھُ پرٛٮ۪تھ سراے منٛز استعمال، پرٛٮ۪تھ کُنہِ مۄغل تعمیٖرس منٛز استعمال گوٚمُت، تہٕ تِہُنٛد پرٛٮ۪تھ کانٛہہ چیٖز بناونُک انداز چھُ بالکُل مُختٔلِف اوسمُت باقین، باقٕے یِم تہِ حُکُمران ٲسۍ تِم چھِ پرٛٮ۪تھ کانٛہہ چیٖز ٲسمٕتۍ مُختٔلِف اندازس منٛز بناوان تہٕ بَڑٕ خوٗبصوٗرت اندازس منٛز۔ اتھ سراے سۭتۍ چھِ اکھ مسجد تہِ بنٲوِتھ، ییٚمچہِ بناوٹ سۭتۍ صاف چھُ ننان زِ یہِ تہِ چھِ تٔتھۍ وقتس منٛزٕے بناونہٕ آمٕژ۔ مُغل چھِ پرٛٮ۪تھ سراے سۭتۍ مسجد ٲسمٕتۍ بناوان، پنٛنِس سفرس سۭتۍ سۭتۍ چھِ خۄداے سٕنٛز عبادت تہِ ٲسمٕتۍ کران۔ یہِ مسجد چھِ وۄنۍ واریاہ پرٛٲنۍ گٔمٕژ تہٕ شاید چھنہٕ نٮ۪مازٮ۪ن خٲطرٕ محفوٗظ۔ گامہٕ والیو چھِ اتھ لرِ نٔو مسجد بنٲومٕژ تہٕ یہِ تہِ چھکھ موٗجوٗد تھٲومٕژ۔ اتٮ۪تھ سمکھے اسہِ کینٛہہ لوکل یِمو زن ووٚن یُس یہِ دروازُک چھت چھُ امیُک، اتھ پٮ۪ٹھ چھِ اکھ قبر تہِ یۄس زن جہانگیٖر سٕنٛدِس نیٚچوِ سٕنٛز چھِ۔ اتھ منٛز کیاہ حقیٖقت چھُ تہِ چھُ اللہ تعالیٰ بہتر زانان۔